ورمُلِس چھِ بُنیاد ترٲومٕژ راجا بھیم سِنٛگھ۔ یہِ اوس پانڈو رازو منٛز 20ہِم راز۔ یعنی اَمہِ برونٛٹھ چھِ پانڈون ہٕنٛدۍ 19 راز گُزریمٕتۍ۔ کمرازُک یہِ سفر شروٗع کرنہٕ برونٛہہ چھُ مےٚ باسان اَسہِ خٲطرٕ یہِ ضروٗری زانُن زِ یہِ بارہمولہ، اَتھ کیٛازِ ٲسۍ وَنان ورمُل تہٕ أتھۍ ورمُلِس کِتھ کٔنٮ۪تھ پیوٚو بارہمولہ ناو۔ بارہمولہ چھُ کٔشیٖرِ ہُنٛد واریاہ پرٛون پرگنہٕ۔ دراصل چھِ یَتھ بارہمولہَس منٛز ترٛےٚ اہم شہر آباد ٲسمٕتۍ۔ نمبر 1، وراک شیترٕ، یُس پتہٕ وارٕ وارٕ ورمُل بنیاو۔ نمبر 2، ہُشکی پورہ، یُس وُشکر بنیاو۔ تہٕ نمبر 3، کنشک پورہ، یُس أزیُک کانسپور چھُ۔ ییٚمہِ پوٗرٕ علاقُک گۄڈٕنیُک تہٕ پرٛون شہر چھُ وراک شیترٕ اوسمُت، یُس ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ آباد چھُ اوسمُت۔ اَتھ حصس چھِ آز کل اولڈ بارہمولہ ونان تہٕ پتھ کالہِ چھِ سٲری محل خان تہٕ قلعہٕ ییٚمے طرفہٕ ٲسمٕتۍ۔ اَتھ علاقس چھِ وراہمولہ ونان ٲسمٕتۍ، تِکیازِ نیٖلمت پُران مُطٲبِق چھُ وراہ ناوٕچ اکھ مذہبی جاے اَمے طرفہٕ ٲسمٕژ، یتھ لُکھ واریاہ پوٗزان چھِ ٲسمٕتۍ۔ تاہم چھُ یہِ تہِ لیکھنہٕ آمُت زِ ہُشکی ناوٕکۍ کُشان رازن چھُ ییٚتہِ دوٚیمہِ صدی منٛز بیٛاکھ اکھ شہر آباد کوٚرمُت، یتھ ہُشک پوٗر ونان چھِ ٲسمٕتۍ۔ اما پوٚز یہِ ہُشک پوٗر چھُ ویٚتھِ ہٕنٛدِس کھوورِس بٔٹھِس پٮ۪ٹھ آباد اوسمُت تہٕ ہُشک پوٗر چھُ وراہمولہ نِشہِ سٮ۪ٹھاہ بوٚڑ اوسمُت۔ وقت گُزران گُزران چھُ ہُشک پوٗر ژَمیومُت تہٕ وُشکر گام بنیومُت تہٕ ورمُل چھُ جہار لٔبِتھ پھٔہلیومُت۔ وارٕ وارٕ چھِ یِم ترٛٮ۪شوَے شہر رٔلِتھ اکھ بوٚڑ شہر بنان، یتھ ورمُل ٲسۍ ونان، یُس پتہٕ بِگڑان بِگڑان بارہمولہ بنیو۔ مگر سوال چھُ پٲدٕ گژھان زِ ورمُل کیٛاہ گوٚو تہٕ یہِ کیٛازِ تہٕ کِتھ پٲٹھۍ بنیو بارہمولہ؟ تہٕ اَسہِ زون مُنٲسِب زِ یہِ کَتھ اَصٕل پٲٹھۍ وٮ۪ژھناونہٕ باپتھ کَرو أسۍ أکِس محقق تہٕ بیٚیہِ ادیٖب، یِم زَن سانہِ خٲطرٕ کمراز سیٖریٖز منٛز وَتہٕ ہاوٕکۍ بَنے، عبدالخالق شمس صٲبَس سۭتۍ، یِمَن زَن تٲریٖخَس پٮ۪ٹھ واریاہ سرٛنۍ نظر چھےٚ۔ بُنیٲدی چھُ اصلی یہِ ورمُل لفظ۔ مُقٲمی لوٗکھ چھِ اَتھ ورمُلے وَنان۔ واریاہَن لوٗکَن ہُنٛد خیال چھُ کہِ وراہ ہسا اوس اکھ بھگوان اکھ، سُہ چھُ بھگوان، ہندوٗ بھگوان اکھ، کہِ یہِ چھُ تسٕنٛدسٕے ناوَس پٮ۪ٹھ۔ مےٚ چھُ پانہٕ وُچھمُت جے پوٗرَس منٛز میوٗزیَمَس منٛز وراہ، تہٕ مےٚ چھَنہٕ کانٛہہ تِژھ صوٗرت باسان ییٚتہِ تَتھ سۭتۍ رَلوٕنۍ، تہٕ نہ چھُ مےٚ باسان کہِ ییٚتہِ چھُ تَمیُک کانٛہہ مندر وراہ سُنٛد۔ مگر کینٛہہ نفر چھِ تِم زَن ریسرچ سکالرس چھِ، ڈاکٹر غلام محمد عاجز چھِ، تِم چھِ وَنان، نسا ورمُل ہسا چھُ وَر، یہِ ہسا چھُ آبہٕ کہِ حیثیت، مطلب آبہٕ کہِ حوالہٕ اَتھ پیوٚمُت، یعنی اَتہِ ہسا چھُ آب وَر کھٮ۪وان۔ وَر کھٮ۪وان۔ تَمہِ کِنۍ ہسا چھُ ورمُل سُہ جاے، یَتھ جایہِ آب وَر کھٮ۪وان چھُ۔ کٔشیٖرِ ہٕنٛدٮ۪ن اکثر گامَن ہٕنٛدۍ ناو چھِ آبَس سۭتۍ تہِ وابستہٕ، مطلب بَل چھُ گاندربل وغیرہ، یِتھَے کٔنۍ چھُ جن، کاتھ جن وغیرہ۔ مُل چھُ وَنان جایہِ، یا وَر کھٮ۪ن وول یا وَر سُنٛد مُل۔ مگر چوٗنٛکہِ کُنہِ جایہِ چھُ، یِتھ کٔنۍ أسۍ بَرَس، أسۍ چھِ وَنان وَرٕش، أسۍ چھِ وَنان بَن، أسۍ چھِ وَنان وَن۔ یِتھ کٔنۍ ہیٚکہِ بارہمولہ ورمُل بٔنِتھ ٲسِتھ۔ ورمُلِس چھِ بُنیاد ترٲومٕژ راجا بھیم سِنٛگھ۔ یہِ اوس پانڈو رازو منٛز 20ہِم راز۔ یعنی اَمہِ برونٛٹھ چھِ پانڈون ہٕنٛدۍ 19 راز گُزریمٕتۍ۔ یُس زَن یِہُنٛد 20ہِم راز اوس، راجہ بھیم سین، یہِ چھُ اوسمُت 4556 قبل مسیح پٮ۪ٹھ۔ اہن حظ۔ 61 ؤرین تہٕ 7 رٮ۪تن چھِ أمۍ حکوٗمت کٔرمٕژ۔ اوٚتام اوس أمۍ سٕنٛز راجدھانی بابُل، یُس پٹن وُڈرن پٮ۪ٹھ اوس۔ یِم ٲسۍ یِوان اَتہِ پٮ۪ٹھ، یِمن ییٚلہِ اَپور گژھُن اوس، چوٗنٛکہِ کٔشیٖر ٲس واریاہ بٔڑ، یہِ ٲس اَپارِ رَلان تُرکِستان وغیرہ، اَتھ سۭتۍ ٲس یہِ پوٗرٕ سِنٛدھ، یہِ ٲس وادی سِنٛدھ ٲسۍ أتھۍ وَنان اَصلی۔ اہن حظ۔ یِم یِنہٕ خٲطرٕ ٲسۍ یِم پٹن بابُل کہِ اَمہِ، یَتھ بابُل ٲسۍ وَنان، تَتہِ پٮ۪ٹھ ٲسۍ یِم نیران۔ گۄڈٕنیُک پڑاو اوس یِمن ورمُلہِ۔ ورمُلہِ چھِ وٕنکیٚس تہِ خانپورِ ہیٚرِ کنہِ رازدان ٹاپ تَتھ وَنان، خانپورِ أہرِن پہرَس۔ اَتہِ ٲسۍ یِم رُکان، اَتہِ ٲسۍ پَتہٕ تَران یَپٲرۍ یِم گۄسٲنۍ ٹٮ۪نٛگ، اَتہِ ٲسۍ یِم عبادت کران۔ اَتہِ چھُ رام کۄنٛڈ وغیرہ وٕنکیٚس تہِ چھُ۔ بعض چھِ وَنان یہِ چھُ ہُہ رام جی، مگر کینٛژن ہُنٛد خیال چھُ یہِ ہسا چھُ یِہوٚے راجا رام۔ رام کۄنٛڈ تہٕ سیٖتا کۄنٛڈ، یُس زَن، بِلکُل، آ۔ اَسہِ کِتابَن منٛز لَبنہٕ چھُ۔ بِلکُل، آ۔ کینٛژن ہُنٛد خیال چھُ کہِ رام جی چھُنہٕ یور آمُت کِہیٖنۍ، یہِ ہسا چھُ راجا رام دیو۔ تَتھ، اچھا۔ سۭتۍ۔ مگر چوٗنٛکہِ سیٖتا کۄنٛڈ تہِ تَتہِ، تَمہِ کِنۍ چھِ أسۍ اَتہِ سَن مشکوٗک بیٚیہِ گژھان کہِ یہِ چھا ہُہ رام جی کِنہٕ یہِ چھُ۔ تہٕ اَمی بادشاہَن چھُ، یُس زَن أمۍ سُنٛد راجا رام دیوُن 18ہِم نسل یُس زَن چھُ راجا بھیم سِنٛگھ، یِہوٚے چھُ بساوان اَکھ شہر ییٚتہِ وۄلرٕ، یُس زَن پَتہٕ بَنیو سِنٛدھ مت نگر۔ تہٕ دوٚیِم شہر بساوان چھُ یہِ بارہمولہ۔ چوٗنٛکہِ کٔشیٖرِ ہٕنٛز یۄس زَن تٲریٖخ چھےٚ، یہِ چھَنہٕ آمٕژ کٲشِر پٲٹھۍ لیکھنہٕ کینٛہہ۔ اچھا۔ بہتر روزِ ہے اگر تٲریٖخ خٲطرٕ مُقٲمی زبان استعمال گژھِ ہے، تَمہِ سۭتۍ گژھِ ہے نہٕ لفظن اورٕ یورٕ۔ اورٕ یورٕ کینٛہہ۔ أسۍ چھِ آز تہِ کران ویٚجہِ بٲرِس بیج بِہاڑا لیکھان۔ اگر کٲشِر پٲٹھۍ لیکھن وول آسہِ، سُہ لیکھِ ویٚجہِ بیور۔ مگر چوٗنٛکہِ ییٚلہِ أسۍ یہِ زبٲنۍ دوٚیمہِ زبٲنۍ منٛز اَنان، یہِ چھِ وَنان بیج بِہاڑا۔ یِم چیٖز چھِ گٔمٕتۍ، ورمُلہِ چھُ بارہمولہ گوٚمُت۔ یہِ چھُ تَوَے گوٚمُت، تِکیٛازِ أسۍ چھِ دوٚیمہِ زبٲنۍ منٛز پھِران یہِ۔ سو، یَتھ کمراز کِس گۄڈٕنِکِس ویٖڈیوَس منٛز زون اَسہِ زِ یہِ ورمُل تہٕ بارہمولہ، یِمن پتہٕ کۄس دٔلیٖل چھےٚ تہٕ کُس پس منظر چھُ۔ یُس زن اَسہِ عبدالخالق شمس صٲبس سۭتۍ کتھ کٔر، تتھ منٛز درٛایہِ بیٛاکھ اکھ کتھ۔ دپان چھِنہٕ حظ، کتھِ منٛز چھےٚ کتھ نیران، سُہ گٔے بابُل شہرٕچ۔ یہِ بابُل شہر دِژ یِمو ژینوَن، یہِ ہسا چھُ پٹنہٕ۔ تہٕ انشاءاللہ یتھ کمراز سیریز کِس بیٚیہِ کُنہِ ویڈیوس منٛز ونو أسۍ تۄہہِ أتھۍ بابُل شہرس متعلق۔ کمرازُک سفر چھُ جٲری۔